السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنی یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ، میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ بیٚیہِ لیکھزیو پننِس کمنٹس منٛز تُہۍ کتہِ پٮ۪ٹھ چھِو کمنٹ کران۔ آز چھِ سٲنۍ ریسپی ببرِ ترٛیش۔ یہِ چھِ مےٚ نِمٕژ ییٚتٮ۪ن باوُل، بیٚیہِ کھنٛڈ، کھوٗپرٕ، ببر، کٔتیٖر۔ یہِ چھِ مےٚ وازوُن ترٛٲومٕژ۔ گۄڈٕ کَرٕ بہٕ اَتھ منٛز شُگر ایڈ۔ وۄنۍ کَرَن بہٕ یہِ بَبَر اَتھ منٛز ایڈ۔ بَبرِ ترٛیش تہٕ کٔتیٖر چھِ صحت خٲطرٕ واریاہ اَصٕل۔ اَمِچ ترٛیش گژھِ اِنسان چیوٚن۔ وۄنۍ کَرون أسۍ اَتھ یہِ دۄد ایڈ۔ وۄنۍ کَرٕ بہٕ اَتھ یہِ کٔتیٖر تہِ ایڈ۔ وۄنۍ کَرَن بہٕ اَتھ یہِ کھوٗپرٕ ایڈ، کوکونٹ۔ اگر شُگر وٲلۍ آسَن یا بٕلڈ پریشر وٲلۍ آسَن، تِم ہٮ۪کَن اَتھ کھنٛڈ سِکِپ تہِ کٔرِتھ۔ وۄنۍ کَرون أسۍ یِمَن گِلاسَن منٛز ٹرٛانسفر۔ یہِ گٔے ببرِ ترٛیش ریڈی۔ وۄنۍ ترٛاوون أسۍ اَتھ پٮ۪ٹھ کھوٗپرٕ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ سٲنۍ بَبرِ ترٛیش کِژھ گٔے۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو۔